الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. ہدیہ محمد و آل محمد صلوات. اللهم صل على محمد وآل محمد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مصائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه، حمدا يكون لحقه قضاء ولشكره أداء وإلى ثوابه مقربا ولحسن مزيده موجبا. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. اللهم صل على محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين. ولعنة الدائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكر فضائلهم ومنكر ولايتهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. صلوات. اللہ تعالیٰ کٔرِن سٲنۍ یہِ عزادٲری تہٕ عبادت قبوٗل۔ صاحبانِ نظرن ہٕنٛدۍ نظر تہِ کٔرِن قبوٗل۔ حضرت زہرا سلام اللہ علیہا روٗزِن سانہِ امہِ عبادت نِش رٲضی تہٕ خوشنوٗد۔ دُنیاہس تہٕ ٲخرتس منٛز کٔرِن امیُک اجر عظیم عطا۔ امہِ عزادٲری تہٕ امہِ عبادت کہِ بدولت کٔرتن سٲنۍ تمام دینی تہٕ دُنیٲوی مشکلات آسان۔ بیمارن دِیِن شفا، خصوصاً مورد نظر بیمارن دِیِن شفا، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن بیمارن دِیِن شفا۔ یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار دار آسہِ، التماس دعا آسن ووٚنمُت، اللہ تعالیٰ کٔرِن تمامن شفایہِ کامل عطا۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ بے اولادن کٔرِن اولاد صالح عطا۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ اسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ محشور۔ ہدیہ محمد و آل محمد صلوات۔ سورہ مبارکہ فاتحہ یا سورہ حمدٕچ ٲخری آیتن ہٕنٛز تلاوت کٔر مےٚ۔ اللہ تعالیٰ ونان، ہمیشہ ٲسِو دعا کران نمازِ منٛز، اهدنا الصراط المستقيم۔ پروردگارا، اسہِ کر سیٚزِ وتہِ ہٕنٛز ہدایت، اسہِ کر صراط المستقیمٕچ ہدایت۔ کۄس صراط المستقیم؟ صراط الذين أنعمت عليهم۔ تِہنٛز وتھ، تمہِ وتہِ ہٕنٛز ہدایت کر، تِمن ہٕنٛز ہدایت، تمن ہٕنٛزِ وتہِ ہٕنٛز ہدایت کر، یِمن پٮ۪ٹھ ژےٚ نعمت چھتھ عطا کٔرمٕژ۔ أنعمت عليهم، تِمن چھتھ ژےٚ نعمت عطا کٔرمٕژ۔ غير المغضوب عليهم، ژےٚ چھُتھ نہٕ تِمن پٮ۪ٹھ غضب کوٚرمُت کینٛہہ۔ ولا الضالين، نہ چھِ تِم گمراہ، نہ چھِ تِم وتہِ نِش بھٹکیمٕتۍ۔ تِمنٕے ہٕنٛز وتھ، تٔتھۍ وتہِ کُن کر اسہِ ہدایت، سۄے چھِ صراط المستقیم۔ یہِ سورہ فاتحہ چھِ أسۍ کم سے کم پران دۄہس منٛز پانٛژن نمازن منٛز 10 لٹہِ، چھِنہ پران؟ 14 رکعتن منٛز 10 لٹہِ پرٕنۍ، پانٛژن نمازن منٛز 10 لٹہِ پران۔ 10 لٹہِ چھِو تُہۍ ونان پروردگارس کیٛاہ؟ اهدنا الصراط المستقيم۔ دۄہس 10 لٹہِ۔ پروردگارا، اسہِ کر اتھ صراط المستقیمس کُن ہدایت۔ گۄڈٕ اللہ تعالیٰ سُنٛد حمد کران، الحمد لله رب العالمين۔ پتہٕ اللہ تعالیٰ سٕنٛز صفات ونان، الرحمن الرحيم۔ پتہٕ اعتقادُک اظہار کران، کتھ پٮ۪ٹھ؟ معادس پٮ۪ٹھ، قیامتس پٮ۪ٹھ، قیامت کِس دۄہس پٮ۪ٹھ، تہٕ مالک یوم الدینس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ مالک یوم الدین۔ امہِ پتہٕ ونان، إياك نعبد وإياك نستعين۔ چٲنی عبادت چھِ کران، ژےٚ چھی مدد تہِ منگان۔ فقط چٲنی عبادت، إياك نعبد، چٲنی عبادت کران، ژےٚ مدد منگان۔ یہِ إياك یُس گۄڈٕ چھُ آمُت، پتہٕ چھُ نعبد آمُت، إياك چھُ آمُت گۄڈٕ، پتہٕ چھُ نستعين آمُت۔ امیُک مطلب گوٚو فقط تہٕ فقط ژےٚ عبادت کران، فقط تہٕ فقط ژےٚ مدد منگان۔ أسۍ چھِ خۄدایَس بغٲر تہِ مدد منٛگان۔ کٲنٛسہِ چھا منٛگان؟ کٲنٛسہِ چھُوا منٛگان تُہۍ مدد؟ أسۍ چھا یا علی مدد وَنان کِنہٕ نہ؟ یِم تہِ اَتھ مُخٲلِف چھِنہ یا علی مدد وَننَس، یِم تہِ اَتھ مُخٲلِف چھِ یا علی مدد وَننَس، تِم چھِ یِہے آیت پیش کران۔ دَپان، ہے، یا علی مدد مہٕ ؤنِو۔ یِمن دَپان، کیٛازِ؟ دَپان، تِکیٛازِ خۄدا چھُ وَنان، إياك نعبد وإياك نستعين۔ عبادت تہِ چھِ فقط خۄدایسٕے کَرٕنۍ، مدد تہِ چھِ فقط خۄدایسٕے۔ چھُنہ پوٚز وَنان؟ مطلب، أسۍ ہے چھِ وَنان، ہمیشہِ چھِ أسۍ وَنان، مدد چھِ ژےٚ منٛگان۔ تیٚلہِ کیٛازِ چھُکھ مدد منٛگان بیٚیہِ کٲنٛسہِ؟ تیٚلہِ کیٛازِ چھُکھ وَنان، یا رسول اللہ مدد؟ تیٚلہِ کیٛازِ چھُکھ وَنان، یا علی مدد؟ تیٚلہِ کیٛازِ چھُکھ وَنان، یا غوث الاعظم مدد؟ اگر إياك نعبد وإياك نستعين چھُ، وٕچھ حض، اگرے ایاک نعبد و ایاک نستعین مانو نا، فقط چھِ مدد ہیٚنۍ کٔمِس؟ خدایس۔ تیٚلہِ چھُنہٕ بٮ۪مارس ڈاکٹرس مدد ہیٚنۍ، ما چھِس ہیٚنۍ؟ تِکیٛازِ اَسہِ ووٚن ایاک نعبد و ایاک نستعین۔ صرف چھُ مدد کٔمِس ہیٚنۍ؟ تُہۍ چھِوا ڈاکٹرس مدد ہٮ۪وان ییٚمہِ ساتہٕ کانٛہہ بٮ۪مار چھُ پٮ۪وان؟ چھِنہ ہٮ۪وان۔ انجینئرس چھِ أسۍ مدد ہٮ۪وان ییٚمہِ ساتہٕ تٔمۍ سٕنٛز ضروٗرت چھِ پٮ۪وان؟ أسۍ چھا گرٕ نٮ۪بر روزگار خٲطرٕ کٲنٛسہِ مدد منٛگان؟ چھِنہ۔ ییٚمہِ ساتہٕ کانٛہہ بچہٕ آسہِ زیُن، اَمہِ ساتہٕ چھا داے اَنان، اَمہِ ساتہٕ چھا کانٛہہ نٔرٕس اَنان، اَمہِ ساتہٕ چھا کانٛہہ ڈاکٹر اَنان، تٔمِس چھا مدد منٛگان کِنہٕ نہ؟ ییٚمہِ ساتہٕ تۄہہِ مکان آسہِ بناوُن، چھان تہٕ دٔسلس چھُوا مدد منٛگان کِنہٕ نہ؟ أسۍ چھِ چھانس تہِ منٛگان، أسۍ چھِ دٔسلس تہِ منٛگان، أسۍ چھِ ڈاکٹرس تہِ منٛگان مدد، انجینئرس تہِ منٛگان مدد۔ اگرے یِمن سارنٕے أسۍ مدد چھِ منٛگان، تیٚلہِ کیٛاہ مسلہٕ چھُ حضرت علی علیہ السلامس مدد منٛگُن؟ توٚر فِکرِ، یِم ونان چھِ یا علی مدد وننس خلاف ہسا چھِ یہِ آیت کۄس؟ و ایاک نستعین۔ یِمن چھُنہٕ ڈاکٹرس تہٕ انجینئرس تہٕ چھانس تہٕ دٔسلس سۭتۍ کانٛہہ مُشکِل کینٛہہ۔ یِمن اگرے مُشکِل چھُ، سُہ کٔمِس سۭتۍ چھُ؟ سُہ چھُکھ صرف علی علیہ الصلوۃ والسلامس سۭتۍ، امیر المومنینس سۭتۍ چھُ یِمن مُشکِل۔ توے چھِ دپان، ہے، یا علی مدد مہٕ ؤنِو کینٛہہ۔ اہن سا، أسۍ چھا ڈاکٹر صٲبس مدد منٛگان کِنہٕ نہ؟ چھُنہ گژھان۔ ہر کارٕ خٲطرٕ چھِ مٔزوٗرس تام چھِ أسۍ مدد منٛگان، مٲلِس مدد منٛگان، ماجہِ مدد منٛگان، بٲیِس مدد منٛگان، دوستس مدد منٛگان، ہر کٲنٛسہِ مدد منٛگان چھُکھ۔ امیر المومنینس مدد منٛگان یا رسول خدا صلی اللہ علیہ وآلہ وسلمس مدد منٛگنس منٛز کیٛاہ مسلہٕ چھُ؟ آ، اکھ چیٖز چھُ، اگرے دپو مدد ہسا چھُ منٛگُن اسہِ علی علیہ الصلوۃ والسلامس یا رسول خدا صلی اللہ علیہ وآلہ وسلم، اگرے یِم برابر تھاووکھ اللہ تعالیٰ ہس، اکہِ طرفہٕ چھِ اللہ تعالیٰ، بیٚیہِ طرفہٕ چھِ پیغمبر، أسۍ گژھو نہٕ اللہ تعالیٰ ہس مدد منٛگنہِ، أسۍ گژھو پیغمبرس مدد منٛگنہِ، یہِ گوٚو کُفر۔ تِکیٛازِ خۄدا ترٛٲوِتھ گٔے أسۍ کٔمِس؟ پیغمبرس نِش یا امیر المومنینس نِش۔ یہِ گوٚو کُفر۔ یا دوٚپ، نہ سا، خۄدا تہِ چھُ منٛگان، علی تہِ چھُ کران، دۄنوٕنی۔ یہِ تہِ گوٚو شرک۔ خۄدایس سۭتۍ چھُ مدد کران کُس؟ امیر المومنین۔ اگرے أسۍ امیر المومنین مقابلہٕ مانون کٔمِس؟ خۄدایس۔ دپو، نہ سا، خۄدایس نِش گژھو نہٕ کینٛہہ، علی علیہ السلامس نِش گژھو۔ یہِ کیٛاہ گوٚو؟ کُفر۔ نہ، دپان، نہ سا، خۄدا تہِ چھُ دِوان، علی تہِ چھُ دِوان۔ یِتھ پٲٹھۍ خۄدا دِوان، تِتھ پٲٹھۍ چھُ علی تہِ دِوان۔ تیٚلہِ کیٛاہ بنیو؟ تیٚلہِ گوٚو شرک۔ اتھ چھُنہٕ کانٛہہ شک، تیٚلہِ گوٚو شرک۔ مگر اگرے أسۍ یِتھ پٲٹھۍ دپو، نہ، یہِ تہِ أسۍ امیر المومنینس منٛگان چھِ، تہِ چھُ تٔمۍ خۄدایسٕے نِش روٚٹمُت۔ دراصل علی علیہ الصلوۃ والسلامس منٛگُن گوٚو کٔمِس منٛگُن؟ خۄدایس منٛگُن۔ تِکیٛازِ أسۍ چھِنہٕ أمِس الگ پٲٹھۍ منٛگان کینٛہہ، أمِس چھُنہٕ الگ دُکان کینٛہہ۔ أسۍ چھِ أمِس منٛگان اس لیے زِ أمۍ یہِ تہِ حٲصِل چھُ کوٚرمُت، تہِ کٔمِس چھُنہٕ حٲصِل کوٚرمُت؟ خۄدایس۔ اصل چھُ خۄدا، مگر بٲگراوان چھِ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ وسیٖلہٕ چھُ کُس؟ امیر المومنین علیہ الصلوۃ والسلام۔ اگر یہِ عقیٖدٕ تھاوو، یہِ چھُ درست عقیٖدٕ، یہِ چھُ اصل عقیٖدٕ، صحت دار عقیٖدٕ۔ تہٕ یہِ چھُ أتھۍ آیتہِ منٛز چھُ یہِ ونان۔ آیت کیٛاہ چھِ؟ ایاک نعبد و ایاک نستعین۔ یِمن دۄن جملن درمیان چھُ واو۔ واو، واو عطف۔ واو عطف مطلب گوٚو دوٚیِم جملہٕ چھُ رلاوان گۄڈٕنِکِس جملس سۭتۍ۔ دوٚیِم جملہٕ چھُ رلاوان گۄڈٕنِکِس جملس سۭتۍ۔ گۄڈٕنیُک جملہٕ کیٛاہ چھُ؟ ایاک نعبد۔ پروردگارا، أسۍ چھِ عبادت چٲنی کران۔ و ایاک نستعین۔ تہٕ أسۍ چھِ مدد تہِ ژےٚ منٛگان۔ کتھ منٛز؟ ہر کُنہِ چیٖزس منٛز ہا؟ مکان بناونس منٛز تہِ چھا خۄدایس مدد کران؟ بیمارس شفا دِنس منٛز تہِ چھا خۄدایسٕے مدد منٛگان؟ کانٛہہ گرِچ کٲم کرنس منٛز تہِ چھُکھا خۄدایسٕے مدد منٛگان؟ کِنہٕ کانٛہہ بدل نفر چھُے آسان مدد کرنہٕ خٲطرٕ؟ آ، و ایاک نستعین، پروردگارا، بہٕ چھُسے ژےٚ مدد منٛگان، مگر کتھ منٛز؟ ہر چیٖزس منٛز چھُکھ مدد منٛگان خۄدایس؟ نہ، ہر چیٖزس منٛز نہٕ۔ ایاک نعبد، عبادت چھُس بہٕ کران، و ایاک نستعین، عبادت کرنسٕے منٛز چھُس چٲنۍ مدد منٛگان۔ گوٚو، یہِ مدد منٛگُن یُس خۄدایس چھُنہ، یہِ کتھ منٛز چھُ؟ یہِ چھُ عبادت کرنس منٛز۔ تِکیٛازِ گۄڈٕ کیٛاہ چھُ آمُت؟ گۄڈٕ چھُ آمُت ایاک نعبد۔ پروردگارا، چٲنی عبادت کران، أتھۍ عبادت کرنس منٛز مدد منگان کٔمِس؟ ژےٚ مدد منگان۔ اسہِ چھے نہٕ پَے کِتھ پٲٹھۍ چھِ عبادت کرٕنۍ۔ پروردگارا، ژٕے وَن کِتھ پٲٹھۍ چھِ عبادت کرٕنۍ، کِتھ پٲٹھۍ چھُ سر جُکاوُن چٲنِس دربارس منٛز، چٲنِس حضوٗرس منٛز۔ پروردگارا، امیُک مدد ہٮ۪ککھ ژٕے کٔرِتھ، امیُک راز ہٮ۪ککھ ژٕے ؤنِتھ، ژٕے ہٮ۪ککھ تشریح کٔرِتھ سانہِ عبادتٕچ۔ اس لیے سۭتی دعا کران۔ ییٚمہِ ساتہٕ اللہ تعالیٰ سٕے عبادت منگان، اللہ تعالیٰ سٕے مدد منگان، اللہ تعالیٰ سٕنٛز عبادت کرنس منٛز، تَمہِ پتہٕ چھِس ونان، اہدنا الصراط، پروردگارا، اسہِ کر صراط المستقیمٕچ ہدایت۔ أسۍ گٔژھۍ نہٕ اورٕ یورٕ ڈلٕنۍ، أسۍ گٔژھۍ نہٕ بدلہِ کٲنٛسہِ ہٕنٛز عبادت کرٕنۍ کینٛہہ، أسۍ گٔژھۍ سزِ وتہِ پٮ۪ٹھٕ روزٕنۍ، أسۍ گٔژھۍ فقط چٲنی تہٕ فقط چٲنی عبادت کرٕنۍ۔ صلوات پٔرِو محمد۔ اہدنا الصراط المستقیم۔ صراط المستقیمٕچ کر سا اسہِ ہدایت۔ یہِ صراط المستقیم کیٛاہ گوٚو؟ سیوٚد وتھ۔ اگرے أکِس بورڈس پٮ۪ٹھ مختلف نقطہٕ ترٛاوو، دۄن نقطن درمیان کۄس لائن چھِ سیوٚد وتھ؟ سٹریٹ لائن کۄس چھِ؟ یۄس ساروی کھۄتہٕ لۄکٕٹ لائن چھِ۔ زٕ نقطہٕ ہٮ۪کن مختلف طریٖقو پانہٕ ؤنۍ جُڑِتھ، ہٮ۪کن نا؟ زٕ نقطہٕ اگرے ترٛاووکھ، یِم چھِ جوڑٕنۍ کُنہِ لاینہِ سۭتۍ، یِم ہٮ۪کوکھ مختلف طریٖقہٕ، مگر ساروی کھۄتہٕ نزدیٖک کۄس حظ آسہِ؟ یۄس سیٚز آسہِ۔ یۄس سٹریٹ لائن آسہِ نا، سۄے آسہِ ساروی کھۄتہٕ لۄکٕٹ۔ أتھۍ چھِ وَنان صراط المستقیم۔ یعنی ژےٚ گٔژھی سۄ وَتھ آسٕنۍ یۄس نماز أنۍ نبیَن، نماز ہیٚچھنٲے أسۍ پیغمبرن، نماز ہُنٛد طریٖقہٕ ہیٚچھنٲے أسۍ پیغمبرن۔ نمازِ منٛز سورہ حمد پرُن کٔمۍ ووٚن اَسہِ؟ پیغمبرن۔ وَنان کِنہٕ نہ؟ نماز تہِ أنۍ پیغمبرن، نمازِ ہُنٛد طریٖقہٕ تہِ ووٚن پیغمبرن۔ یہِ صراط المستقیم چھُ وَنُن۔ اگرے وۄنۍ أسۍ صراط المستقیم چھِ منٛگان، اَسہِ وُچھ پیغمبر کِتھ پٲٹھۍ چھِ نماز پران، اَسہِ تہِ پٔر تِتھے پٲٹھۍ۔ تِکیٛازِ سُہ اوس سورہ حمد پران، اَسہِ تہِ لوگ سورہ حمد۔ گوٚو پیغمبر تہِ اوسا پران سورہ حمد؟ اگر پیغمبر تہِ اوس سورہ حمد پران، پیغمبر تہِ اوسا ونان، اہدنا الصراط المستقیم؟ پیغمبر تہِ اوس پران۔ اہن حظ، ییٚلہِ سورہ حمد سُہ پرِ، تیٚلہِ گوٚو پیغمبر تہِ کیٛاہ اوس ونان؟ اہدنا الصراط المستقیم۔ آیا پیغمبرس تہِ چھےٚ صراط المستقیمٕچ ہدایتٕچ ضروٗرت؟ پیغمبر اوس نا ونان؟ پیغمبر اوس ونان، اہدنا الصراط المستقیم۔ ییٚمہِ ساتہٕ سورہ حمد پران اوس، ونان اوس، اہدنا الصراط المستقیم۔ پروردگارا، مےٚ کر صراط المستقیمٕچ ہدایت۔ مگر پیغمبرس تہِ چھا ہدایتٕچ ضروٗرت؟ اگر نہٕ ہدایتٕچ ضروٗرت چھِ، تیٚلہِ کیٛازِ چھُ خامخواہ پیغمبر ونان، اہدنا الصراط المستقیم؟ سورہ یاسین کِس ابتداہس منٛز کیٛاہ ونان أسۍ؟ یاسین، پتہٕ قرآنُک قسم کھٮ۪تھ ونان، والقرآن الحکیم، انک لمن المرسلین علی صراط مستقیم۔ یاسین، والقرآن الحکیم، قرآن مجیدٕچ قسم، انک لمن المرسلین، ژٕ چھُکھ مرسلین منٛز، ژٕ چھُکھ رسولن منٛز۔ علی صراط، بیٚیہِ چھُکھ ژٕ صراط المستقیمس پٮ۪ٹھ۔ گوٚو پیغمبر چھُ صراط المستقیمس پٮ۪ٹھ۔ أسۍ چھِ قسم کھٮ۪تھ ونان، قرآنُک قسم کھٮ۪تھ ونان، سورہ یاسین کِس ابتداہس منٛز، انک علی صراط مستقیم، ژٕ ہسا چھُکھ صراط المستقیمس پٮ۪ٹھ۔ گوٚو پیغمبر چھُ صراط المستقیمس پٮ۪ٹھ، تیٚلہِ کیٛازِ چھُ پیغمبر ونان، اہدنا الصراط المستقیم؟ سند دِژ اللہ تعالیٰ ہن اسہِ زِ او پیغمبرا چھُ صراط المستقیمس پٮ۪ٹھ، توتہِ چھُ پیغمبر طالب صراط المستقیم، توتہِ چھُ صراط المستقیم منٛگان۔ بیٚیِس جایہِ سورہ انعامس منٛز ونان، قل اننی ہدانی ربی علی صراط المستقیم۔ پیغمبرس یِوان وننہٕ، اے پیغمبر، قل، ون، اننی ہدانی ربی، مےٚ چھُ پنٕنۍ پروردگارن ہدایت کٔرمٕژ علی صراط مستقیم، صراط المستقیم۔ گوٚو پیغمبر چھُ صراط المستقیم۔ توتہِ چھُ پیغمبر طالب کیٛاہ؟ ہدایت۔ یہِ صراط المستقیم، رسول خدا صلی اللہ علیہ وآلہ وسلم ونان، صراط المستقیم کیٛاہ سا گوٚو؟ صراط المستقیم، صراط الانبیاء۔ صراط المستقیم گٔے نبیَن ہٕنٛز وَتھ۔ نبیَن، أمسٕے نبی سٕنٛز وَتھ۔ یُس نبی پانہٕ کیٛاہ منٛگان؟ ہدایت۔ پانہٕ ونان، یہِ صراط المستقیم ہا چھو میٲنی وَتھ، میٲنی وَتھ، یَتھ وَتہِ پٮ۪ٹھ بہٕ چھُس، یہِ گٔے سۄے وَتھ۔ باقی نبی یَتھ وَتہِ پٮ۪ٹھ ٲسۍ، یہِ چھو سۄے وَتھ۔ صراط المستقیم، صراط الانبیاء الذین انعم اللہ علیہم، تِم نبی یِمن پٮ۪ٹھ اللہ تعالیٰ نعمت دِژ، یِمن پٮ۪ٹھ اللہ تعالیٰ نعمت سوز۔ صراط الذین انعمت علیہم، تِمن پٮ۪ٹھ چھِ ژےٚ نعمت عطا کٔرمٕژ۔ بس امام صادق علیہ الصلوۃ والسلام تہِ ونان، الطریق و معرفۃ الامام، صراط المستقیم گوٚو امام سٕنٛز وتھ تہٕ امام سٕنٛز معرفت۔ امام سٕنٛز وتھ تہٕ امام سٕنٛز معرفت۔ یہِ صراط المستقیم پیوٚو ابتدائے انسانیتسٕے منٛز اسہِ ضروٗرت۔ ابتداسٕے منٛز۔ ابتداسٕے منٛز ؤژھ نا لڑٲے؟ ؤژھا لڑٲے کِنہٕ نہ؟ کٔمِس تہٕ کٔمِس ؤژھ؟ خۄدایس تہٕ شیطانس ؤژھا؟ کتھ پٮ۪ٹھ ؤژھ؟ موضوع کیٛاہ اوس لڑایہِ ہُنٛد؟ لڑایہِ ہُنٛد موضوع اوس آدمہٕ سُنٛد سجدٕ۔ سارنٕے ملکن دوٚپُکھ، ہے، آدمس کٔرِو سجدٕ۔ ملکو کوٚر ساروٕے سجدٕ، الا ابلیس۔ ابلیسن مون نہٕ سجدٕ کرُن کینٛہہ۔ ابلیسن اوس زیادٕ پہن تہِ یہِ، ابلیسن دوٚپ، نہ حظ، بہٕ نہ حظ کرے نہٕ سجدٕ کینٛہہ۔ اتھ صلوات پٔرِو محمد۔ بس ابلیسن کوٚر نہٕ سجدٕ، ابلیس بنیو کٲفر۔ کان من الکافرین۔ یہِ ہسا بنیو کٲفر۔ تہٕ ابلیسن ووٚن پروردگارس، پروردگارا، ژےٚ کوٚرتھس بہٕ گمراہ۔ ابلیسس اوس گوٚمُت سجدٕ کرُن، مگر ابلیسن کھول الٹہٕ الزام کٔمِس؟ پروردگارس۔ دوٚپُس، پروردگارا، ژٕ چھُے سجدٕ کران، مگر ژےٚ ورٲے کرے نہٕ بیٚیہِ کٲنٛسہِ سجدٕ۔ چھِنہ آز کل تہِ یِتھی أڑۍ دپان چھِ، خۄدا چھُ کٲفی، خۄدایس وغٲر نہٕ بیٚیہِ۔ یہِ ابلیس تہِ اوس یِمنٕے منٛز گۄڈٕنیُک نفر۔ ابلیسن تہِ دوٚپ، ہے پروردگارا، بہٕ چھُسے ژےٚ سجدٕ کران، ژےٚ کرے سجدٕ؟ ژےٚ روٗدُے وٕنیُک تام ساسہٕ بٔدۍ ؤری وٲتۍ مےٚ ژےٚ سجدٕ کران، چٲنِس سجدٕ کرنس منٛز چھُنہٕ مےٚ کانٛہہ قباحتا کینٛہہ۔ مگر ژےٚ وغٲر کرٕ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد سجدٕ کینٛہہ۔ ہتا خۄداے نِش چھُ ووٚنمُت آدمہٕ سُنٛد سجدٕ کر، ژٕ چھُکھ آز دپان نہ بہٕ کرے نہٕ سجدٕ کینٛہہ۔ دوٚپس نہ سا، یہِ اکھ سجدٕ نہ کرنہٕ، اکھ حُکم نہ ماننس پٮ۪ٹھ ہسا گوٚو کٲفر۔ وٕنیُک تام تہِ ییٖتیٛاہ سجدٕ ٲسِن کٔرمٕتۍ، تِمن سجدن کیٛاہ گوٚو؟ برباد ہوا، مۄکلے سٲری سجدٕ، مۄکلے سٲرٕے عبادت۔ اکھ حُکم نہ ماننہٕ سۭتۍ سٲرٕے وٕنیُک تامٕچ عبادت کیٛاہ؟ ضایع۔ وۄنۍ دوٚپُن پروردگارس، پروردگارا، ژےٚ کوٚرتھس بہٕ گمراہ۔ وۄنۍ ییٚلہِ سا دوٚپہس، نیر، نیر، دفع گژھ، نیر سانہِ عرشہِ پٮ۪ٹھٕ۔ پروردگارا، ژےٚ کوٚرتھس بہٕ گمراہ۔ الزام کٔمِس پٮ۪ٹھ لگوو؟ خۄداے سٕنٛدِ پٮ۪ٹھ۔ گوٚو، یُس پنُن الزام بیٚیِس پٮ۪ٹھ لگایہِ نا، سُہ چھُ ابلیس سُنٛد اولاد۔ سُہ گوٚو ابلیس سُنٛد اولاد۔ آدمہٕ سُنٛد اولاد کُس گوٚو؟ آدمن کیٛاہ ووٚن پروردگارس؟ ییٚمہِ ساتہٕ آدمس دوٚپُکھ، "ژٕ نیر، ژٕ نیر اَمہِ جنتہٕ منٛز"، ییٚمہِ ساتہٕ سُہ کار کوٚرُن نا، یُس نہٕ اوسُس کرُن، تتھ کُلِس کُن گوٚو، یتھ کُلِس کُن تٔمِس اوس نہٕ گژھُن، ییٚمہِ ساتہٕ گوٚو، یہِ تہِ آو کڑنہٕ۔ أمۍ کیٛاہ ووٚن؟ أمۍ ووٚن، "ربنا ظلمنا انفسنا"، پروردگارا، اَسہِ کوٚر ظُلم۔ أمۍ مٲنۍ پنٕنۍ غلطی۔ ابلیسن لگوو الزام کٔمِس؟ خۄدایس۔ آدمن مٲنۍ پنٕنۍ غلطی۔ گوٚو، یُس الزام پنُن بیٚیِس لگایہِ، سُہ گوٚو ابلیس سٕنٛز اولاد۔ یُس پنٕنۍ غلطی مانہِ، سۄ گٔے آدم سٕنٛز اولاد۔ وۄنۍ ییٚمہِ ساتہٕ یہِ گوٚو، حضرت آدم ترٛووُکھ، وۄنۍ چھُ بنی آدمن ہُنٛد قصہٕ، وۄنۍ چھُ سون قصہٕ۔ آدم کوٚڑُکھ جنتہٕ منٛزٕ، امہِ جنتہٕ منٛزٕ، یتھ جنتس منٛز کۭتِس کالس أمِس روزُن اوس، امہِ جنتہٕ منٛز کوٚڑُکھ۔ اللہ تعالیٰ چھُ ونان، "الم اعہد الیکم یا بنی آدم ان لا تعبدوا الشیطان انہ لکم عدو مبین۔" کتھ سورس منٛز چھُ؟ سورہ یاسینس منٛز، یاد چھُو نا؟ "الم اعہد الیکم یا بنی آدم ان لا تعبدوا الشیطان۔" اے بنی آدم، اَسہِ چھُے نا ژےٚ سۭتۍ عہد کوٚرمُت، ژٕ کَرَکھ نہٕ شیطان سٕنٛز عبادت۔ أن لا تعبدوا الشيطان إنه لكم عدو مبين۔ یہِ حض چھُے ژےٚ ساروی کھۄتہٕ بوٚڑ تہٕ آشکار دُشمن، عدو مبین چھُے۔ وأن اعبدوني هذا صراط۔ اے بنی آدم، میٲنی عبادت کر، مےٚ خۄداے سٕنٛز عبادت کر۔ یِہوٚے میٲنۍ عبادت کرٕنۍ کیٛاہ گٔے؟ صراط المستقیم۔ گوٚو پروردگار سٕنٛزِ عبادتٕچ وتھ یۄس چھِ، سۄے چھِ صراط۔ سُے چھُ اولادِ آدمس آمُت وننہٕ، یِہوٚے صراط رٹھ۔ پروردگار سٕنٛز عبادت۔ شیطان سٕنٛز اطاعت ہا بنایی کٲفِر، شیطان ہا چھُے عدو مبین۔ یہِ شیطان چھُ عدو مبین۔ مگر أمِس شیطانس کیٛاہ حض خطا اوس؟ أمِس ابلیسس بِچارس کیٛاہ خطا اوس؟ یہِ بِچارٕ کیٛازِ ووٚنُن؟ یہِ ووٚنُم اس لیے زِ یِتھی بِچارٕ چھِ وٕنکیٚنس تہِ دُنیاہس منٛز واریاہ۔ أمِس بِچارس کیٛاہ خطا اوس؟ آیا خۄدایس اوس نا مانان؟ ربے، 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 ہمیشہِ اوس پروردگار سٕنٛز اطاعت کران۔ گوٚو، توحیٖد اوسا مانان، وحدانیت اوسا مانان، اصوٗلِ دیٖنس منٛز یُس گۄڈٕنیُک اصوٗل سون چھُ، یہِ اوسا مانان؟ توحیٖد اوسُس مانان، خۄداے سُنٛد کُنٮ۪ر اوسا مانان، خۄدایس اکھ اوسا مانان، بلکہِ سانہِ کھۄتہٕ تہِ زیادٕ اوس مانان۔ دپان اوس، بہٕ کرے ژےٚ یوت سجدٕ، بیٚیہِ کرٕ نہٕ ژےٚ وغٲر سجدٕ۔ گوٚو، توحیٖد اوس مانان۔ قیامت اوسا مانان؟ پروردگارس دوٚپُن، پروردگار، وۄنۍ ییٚلہِ پروردگارن کٔڑِتھ ژھُن، وۄنۍ ییٚمہِ ساتہٕ سجدٕ کوٚرُن نہٕ، پروردگارن دوٚپنس، نیر سا، فاخرج منها فإنك رجيم، نیر گژھ دفع۔ دوٚپنس، پروردگارا، مےٚ دِ مۄہلت۔ کر تانٮ۪تھ؟ إلى يوم يبعثون، ییٖتِس کالس ژٕ سٲری مبعوث کرکھ۔ گوٚو، اتھ دۄہس پٮ۪ٹھ تہِ کیٛاہ اوسُس یقیٖن زِ اکھ دۄہ یی، ییٚمہِ دۄہ اللہ تعالیٰ سارنٕے مبعوث کرِ، ییٚمہِ دۄہ سارنٕے میدانِ محشرس منٛز انہِ۔ اللہ تعالیٰ ہس ہیٚژٕن مۄہلت کوٚتتھ تانٮ۪تھ؟ روزِ قیامتس پٮ۪ٹھ تانٮ۪تھ۔ گوٚو، روزِ قیامتس پٮ۪ٹھ تہِ اوسا أمِس عقیٖدٕ کِنہٕ نہ؟ أمِس بِچارس اوس حض عقیٖدٕ۔ گوٚو، توحیٖد تہِ اوس مانان، قیامت تہِ اوس مانان۔ ییٚمہِ ساتہٕ دۄنوَے چیٖز اوس مانان، تیٚلہِ کیٛاہ مسلہٕ اوسُس؟ پتہٕ ییٚمہِ ساتہٕ دِژہَس مۄہلت، پتہٕ ووٚنُن خۄدایَس، وَلَأُغْوِيَنَّهُمْ أَجْمَعِينَ۔ دوٚپنَس، چانے عزتُک قسم۔ گوٚو، پروردگار سُنٛد عزتُک قسم تہِ کھیوٚن۔ فَبِعِزَّتِكَ، پروردگارا، چانے عزتُک قسم، لَأُغْوِيَنَّهُمْ أَجْمَعِينَ، بہٕ کرکھے یِم سٲری گمراہ۔ یِم آدم سٕنٛدۍ اولاد آسن، یِم کرکھے بہٕ سٲری گمراہ۔ إِلَّا عِبَادَكَ مِنْهُمُ الْمُخْلَصِينَ، مگر تِم بندٕ ہٮ۪ککھ نہٕ بہٕ گمراہ کٔرِتھ کینٛہہ، یِم چٲنۍ مخلص بندٕ آسن۔ سارنٕے کرِ گمراہ، قسم چھُن کھیوٚمُت۔ یہِ نہٕ پنُن پان تُہۍ سیف زٲنِو، پنُن پان زٲنۍزیو نہٕ محفوٗظ کینٛہہ، تِکیٛازِ شیطانن چھُنو قسم کھیوٚمُت، اکہِ اکہِ کرِ سارنٕے گمراہ۔ خۄداے سُنٛد قسم، خۄداے سٕنٛدِ عزتُک قسم چھُن کھیوٚمُت۔ پروردگارا، چانہِ عزتُک قسم، بہٕ بیٚہمکھ اتھ صراط المستقیمس پٮ۪ٹھ، اکہِ اکہِ کرکھ سٲری گمراہ، مگر کینٛہہ نفر ہٮ۪ککھ نہٕ بہٕ گمراہ کٔرِتھ کینٛہہ۔ إِلَّا عِبَادَكَ مِنْهُمُ الْمُخْلَصِينَ، مگر کینٛہہ مخلص بندٕ چھِ، تِم ہٮ۪ککھ نہٕ بہٕ گمراہ کٔرِتھ۔ یِم کم حض مخلص بندٕ چھِ؟ اکھ گوٚو مخلص، بیٛاکھ گوٚو مخلص۔ ییٚتٮ۪تھ چھُ آمُت مخلصین، مخلص۔ مخلص گٔیِو تُہۍ سٲری، تُہۍ چھِو سٲری مخلص، چھِو نا؟ مخلص گوٚو ییٚمِس منٛز اخلاص۔ تُہۍ کٔمۍ سٕنٛدِ خٲطرٕ یور آمٕتۍ؟ یتھ مجلس منٛز کٔمۍ سٕنٛدِ خٲطرٕ چھِو آمٕتۍ؟ اگر امام حسین سٕنٛدِ خٲطرٕ چھِو آمٕتۍ، پیغمبر سٕنٛدِ خٲطرٕ چھِو آمٕتۍ، امام حسن مجتبیٰ سٕنٛدِ خٲطرٕ آمٕتۍ، تیٚلہِ چھِو تُہۍ مخلص۔ تیٚلہِ چھُو نا تۄہہِ اخلاص۔ نتہٕ اگر میانہِ خٲطرٕ چھِو آمٕتۍ، تیٚلہِ چھُنہٕ اکھ نفر تہِ مخلص کینٛہہ۔ یُس امام حسن مجتبیٰ ہس خٲطرٕ ٲسۍ آمُت، سُہ چھُ مخلص، تِکیٛازِ خٲلص چھُ۔ تُہۍ چھِو سٲری مخلص، مگر أڑۍ چھِ مخلص۔ مخلص گوٚو ییٚمِس واریاہ اخلاص آسہِ، اخلاص، بھرپوٗر اخلاص أمِس آسہِ، ییٚمۍ سُنٛد وجوٗدٕے اخلاصُک وجوٗد آسہِ۔ یہِ کم چھُ؟ یہِ چھُ قرآنِ مجیدس منٛز یِوان مخلص وننہٕ فقط تہٕ فقط نبیَن۔ "واذکر فی الکتاب موسیٰ"، کرُن کتابہِ منٛز یاد موسیٰ، "انہ کان مخلصا وکان رسولا نبیا"، سُہ ہسا اوس مخلص، بیٚیہِ اوس رسول تہٕ نبی۔ و حضرت موسیٰ ہس کیٛاہ آو وننہٕ؟ مخلص۔ حضرت یوسفس متعلق یِوان، "کذالک لنصرف عنہم السوء والفحشاء"، اسہِ ہسا تھوٚو سوء تہٕ فحشاء، اسہِ تھٲو بدی تہٕ فحشاء حضرت یوسفس نِش دوٗر۔ "انہ کان مخلصا"، یہِ کیٛازِ اوس؟ سُہ اوس مخلص۔ گوٚو حضرت موسیٰ ہس تہِ چھُ آمُت قرآن مجیدس منٛز وننہٕ مخلص، حضرت موسیٰ ہس تہِ آمُت کیٛاہ وننہٕ؟ شیطان کیٛاہ ونان؟ کمن ہیٚکہِ نہٕ ہٹٲوِتھ؟ مخلصینن ہیٚکہِ نہٕ ہٹٲوِتھ کینٛہہ۔ مخلصین کم گٔے؟ مخلصین گٔے نبی۔ نبیَن ہیٚکہِ نہٕ ہٹٲوِتھ کینٛہہ، نبیَن سۭتۍ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ سارنٕے کرِ اغوا، سارنٕے کرِ بھٹکایہِ امہِ وتہِ نِش، مگر نبیَن ہیٚکہِ نہٕ بھٹکٲوِتھ کینٛہہ۔ تمیُک مطلب گوٚو شیطانس اوس اتھ نبوتس پٮ۪ٹھ تہِ یقین۔ گوٚو اصوٗلِ دیٖن اگر گٔنٛزراوو نا، اصوٗلِ دیٖنس منٛز اوس توحیٖدس پٮ۪ٹھ تہِ شیطانس عقیٖدٕ، معادس پٮ۪ٹھ تہِ اوسُس عقیٖدٕ، نبوتس پٮ۪ٹھ تہِ اوسُس عقیٖدٕ۔ ترٛٮ۪نوٕنی پٮ۪ٹھ اوسُس عقیٖدٕ۔ وۄنۍ کیٛاہ غلطی کٔرٕن بِچارن؟ وۄنۍ کتٮ۪تھ چھُ پھسیومُت؟ اصوٗلِ دیٖن اوس یہِ سٲری مانان۔ یہِ شیطان چھُ اصوٗلِ دیٖن، قرآنِ مجیٖد چھُ ونان، یُس شیطانس اوس اصوٗلِ دیٖن سٲری مانان۔ ییٚمہِ ساتہٕ مۄہلت مٔنٛجِن، اللہ تعالیٰ ہن دوٚپنس، "فإنک من المنظرین"، ژےٚ ہا دِژمے مےٚ مۄہلت۔ "هذا صراط علی مستقیم"، مگر اکھ وتھ، اکھ کتھ تھٲیزِ یاد، شیطانا، ژےٚ ہا دِژمے مےٚ مۄہلت، مگر اکھ کتھ تھٲیزِ یاد، یۄس وتھ مےٚ کُن چھِ یِوان، یِہوٚے کیٛاہ چھُ؟ صراط مستقیم۔ شیطانس پٮ۪ٹھ کوٚرُکھ واضح، صراط المستقیم گٔے سۄ وتھ، "هذا صراط علی مستقیم"، یُس مےٚ کُن چھُ یِوان، یِہوٚے چھُ کیٛاہ؟ صراط المستقیم۔ قال، مۄہلت دِژہَس۔ وۄنۍ کٔژ چیٖز چھِ اصوٗل دیٖنَن منٛز مانان؟ توحیٖد تہِ چھِ مانان، معاد تہِ چھِ مانان، نبوت تہِ چھِ مانان۔ ترٛےٚ چیٖز چھِ مانان۔ نماز شام کٔژ رکٲژ؟ ترٛےٚ رکٲژ۔ اگرے تۄہہِ دپو نماز شام ہسا چھِ پرٕنۍ، تُہۍ پٔرِو جلدی۔ نماز شام چھِ ترٛےٚ رکٲژ پرٕنۍ، کانٛہہ پرِ زٕے رکٲژ، کانٛہہ پرِ ترٛیٚیو بدلہٕ زٕے رکٲژ۔ آیا أمِس یِیا مُجرم؟ أمِس حظ گٔژھ بِچارس جلدی، توے پرن ترٛیٚیہِ بدلہٕ زٕے۔ توتہِ یِیَس نا مُجرم؟ أمۍ پرِ بڑٕ خضوع تہٕ خشوع سان، بڑٕ وضوٗ کوٚرُن، تیمم کوٚرُن، رکوع، قیام، سجدٕ، تمام چیٖز کٔرِن۔ یِم سا مُجرا یی سا کِنہٕ نہ؟ توتہِ کم سے کم زٕ رکٲژ یِن سا مُجرا کِنہٕ نہ؟ کٔژ رکٲژ یِنس مُجرا؟ زٕ رکٲژ یِنس نا مُجرا؟ کیٛازِ؟ تِکیٛازِ أمِس کٔژَن ہُنٛد حُکُم اوس؟ أمۍ کٔژ پرِ؟ یِم کُن پرِ أمۍ بڑٕ اخلاصہٕ سان، یِم کُن پرِ نہٕ أمۍ بڑٕ خضوع تہٕ خشوع سان۔ مگر چوٗنٛکہِ پرنہِ آسس کٔژ؟ پرن کٔژ؟ زٕے۔ یِم زٕ تہِ یِنس نہٕ مُجرا۔ ہُمِس کوٗتاہ اوس مانُن؟ ہُمِس ٲسۍ مانٕنۍ پانٛژھ، مگر تٔمۍ کٔژ مٲنۍ؟ ترٛے۔ تٔمِس یِنا تِم ترٛےٚ مُجرا؟ نہ، تِم ترٛےٚ تہِ یِنَے نہٕ مُجرا کینٛہہ۔ پانٛژھ ہا ٲسی مانٕنۍ، ژےٚ ہا مٲنِتھ ترٛے، ترٛےٚ تہِ نہ یِنَے نہٕ مُجرا کینٛہہ۔ تَوَے دوٚپنَس، "فاخرج منہا"، گژھ دفع، نیر ییٚتہِ۔ "فإنک رجیم وإن علیک اللعنۃ الی یوم الدین"، ژےٚ پٮ۪ٹھ چھُ وۄنۍ روزِ قیامتس تامَتھ اللہ تعالیٰ سٕنٛز لعنت، لعنت کرن والٮ۪ن ہٕنٛز لعنت، تِکیٛازِ ژےٚ مٲنِتھٕے مانُن یوٗتاہ، ژےٚ مونُتھ نہٕ تیوٗتاہ، ژٕ بنو کٲفِر۔ بس، زٕ چیٖز مٲنۍ نہٕ أمۍ کِہیٖنۍ۔ أمۍ کیٛاہ مون نہٕ؟ أمۍ مون نہٕ اکھ یہِ چیٖز، أمۍ مون نہٕ، دوٚپُن اللہ تعالیٰ ہس، دوٚپنس، پروردگارا، بہٕ بنووتھس نارٕ سۭتۍ، یہِ آدم بنووتھن میٚژِ سۭتۍ۔ یُس نارٕ سۭتۍ آسہِ بنیومُت، سُہ چھُنہٕ میٚژِ سۭتۍ بنن وٲلِس ہُنٛد سجدٕ کران کینٛہہ۔ ژےٚ کوٚرُتھ نہٕ انصاف۔ اللہ تعالیٰ ہس دوٚپ، ژےٚ کوٚرُتھ نہٕ انصاف کینٛہہ۔ گوٚو کیٛاہ چیٖز مونُن نہٕ؟ عدل مونُن نہٕ کینٛہہ۔ اکھ مونُن نہٕ عدل، بیٚیہِ کیٛاہ مونُن نہٕ؟ بیٚیہِ مونُن نہٕ بیٛاکھ چیٖز۔ أمِس اوسُکھ دوٚپمُت، آدمس کر سجدٕ۔ آیا یہِ اوسا سُے سجدٕ کرُن یُس خۄدایس سجدٕ ٲس کرُن، سُے سجدٕ اوسا کرُن وۄنۍ آدمس تہِ؟ اللہ تعالیٰ ہس ٲسۍ عبودیتُک سجدٕ کران۔ آدمس تہِ اوسا عبودیتُک سجدٕ کرُن؟ اللہ تعالیٰ ہس چھِ أسۍ سجدٕ کران، اللہ تعالیٰ مٲنِتھ، سجدس لایق مٲنِتھ۔ آدمس کیازِ اوس سجدٕ کرُن؟ آدمہٕ سُنٛد سجدٕ اوس نہٕ عبودیتُک سجدٕ کینٛہہ، یہِ اوس احترامُک سجدٕ، تِکیازِ یہِ اوس یِمن لُکن ہُنٛد امام بنن وول، یہِ اوس نبی بنن وول۔ امامتُک سجدٕ اوس یہِ، احترامُک سجدٕ اوس۔ أمۍ لوٚگ نہٕ امہِ امامتُک احترام کینٛہہ، توے کوٚرُن نہٕ سجدٕ کینٛہہ۔ گوٚو، اکھ مونُن نہٕ اللہ تعالیٰ سُنٛد عدل، بیٚیہِ مونُن نہٕ امامت۔ اللہ تعالیٰ ہن دوٚپنس، "ان علیک لعنتی الی یوم الدین"، یوم الدینس تامتھ ژےٚ پٮ۪ٹھ لعنت۔ بس بغیر امامت تہٕ ولایت چھے نہٕ توحید تہِ قبول کینٛہہ۔ بغیر امامت تہٕ ولایت چھے نہٕ نبوت تہِ قبول کینٛہہ۔ بغیر امامت تہٕ ولایت چھے نہٕ قیامت تہِ قبول کینٛہہ۔ ییٚمۍ نہٕ خۄدا مون، سُہ کیٛاہ بنیو؟ کٲفِر۔ ییٚمۍ نہٕ خۄدا مون، سُہ کیٛاہ بنیو؟ سُہ بنیو کٲفِر۔ ییٚمۍ نہٕ امام، یُس خۄدایس مُقابلہٕ آو، سُہ کیٛاہ بنیو؟ کٲفِر۔ یہِ آو خۄدایس مُقابلہٕ، یہِ کیٛاہ بنیو؟ یہِ آو کٲفِر، بنیو کٲفِر، خۄدایس مُقابلہٕ آو۔ یُس امامس مُقابلہٕ یی، سُہ کیٛاہ بنہِ؟ وٕچھتو فرق کیٛاہ چھِ؟ فرق چھِ یہِ، جنگِ خندق چھِ امیر المومنین علیہ الصلوۃ والسلامس مُقابلہٕ آو عمرو ابن عبد ود۔ آو عمرو، وۄنۍ چھُ أمِس سۭتۍ کرُن جنگ۔ جنگ کرنہِ ووٚتھ نہٕ کٕہٕنۍ ماسِوایہِ اکھ، سُہ گوٚو امیر المومنین۔ امیر المومنین علیہ الصلوۃ والسلام درٛاو جنگ کرنہٕ خٲطرٕ عمرو ابن عبد ودس خلاف۔ ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم امیر المومنینس سوزان چھُ جنگ کرنہٕ خٲطرٕ، تَمہِ ساتہٕ چھُ اکھ جملہٕ ونان، دپان، "برز الایمان کلہ الی الکفر کلہ"، آز چھُ کُلہِ ایمان نیران کُلہِ کفرس مُقابلہٕ۔ گوٚو، اللہ تعالیٰ ہس مُقابلہٕ یُس یی، سُہ چھُ کٲفِر بنان، مگر امیر المومنینس مُقابلہٕ یُس آو، سُہ کیٛاہ بنیو؟ سُہ بنیو کُلہِ کفر۔ سُہ بنیو کُلہِ کفر۔ امامت وغٲر نہ چھُنہٕ کینٛہہ۔ یہِ صراط المستقیم اگر أسۍ سمجھٕنۍ چھے، تیٚلہِ بن پیغمبر سی صراط المستقیم کیٛاہ گوٚو۔ اکہِ ساتن پرٛژھُکھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، دوٚپُس، "یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ صراط المستقیم کیٛاہ حض چھُ؟ یہِ صراط المستقیم کیٛاہ حض چھُ؟" پرٛژھن وول کُس اوس؟ پرٛژھن وول اوس خلیفہ اول حضرت ابو بکر رضی اللہ عنہ۔ سُے اوس پرٛژھن وول۔ دوٚپنس، "یا رسول اللہ، مےٚ ون تہٕ حض، یہِ صراط المستقیم کیٛاہ چھُ؟" دوٚپنس، "ٹھٔہر، ٹھٔہر، بہٕ ونے۔" جواب دیُتنس نہٕ کِہیٖنۍ، یہِ رُکووُن۔ اَکہِ ساتہٕ ووٚنُن حضرت ابو بکر صدیقس، دوٚپنس، "وَن، ژٕ کیٛاہ اوسُکھ سوال وَنان؟ وۄنۍ کیٛازِ ووٚننس ژٕ کیٛاہ اوسُکھ وَنان؟ وۄنۍ ووٚننس یورے کیٛاہ اوسُکھ پرٛژھان؟" کیٛازِ؟ تِکیٛازِ وۄنۍ اوس مجلس منٛز ابو طالب سُنٛد نیٚچوٗ ژامُت۔ ابو طالب سُنٛد نیٚچوٗ ژاو وۄنۍ اَتھ مجلس منٛز، وۄنۍ ووٚنُکھ ابو قحافہ سٕنٛدِس نیٚچوِس، "وَن کیٛاہ سوال اوسُکھ کران؟" دوٚپُس، "یا رسول اللہ، بہٕ حض اوسُس سوال کران، یہِ صراط المستقیم کیٛاہ گوٚو؟" ییٚمہِ ساتہٕ وۄنۍ یہِ وَنان صراط المستقیم کیٛاہ گوٚو، رسول خدا صلی اللہ علیہ وآلہ وسلم چھُ ممبرس پٮ۪ٹھ، ممبرس پٮ۪ٹھ چھُ، أکِس جایہِ چھُ حضرت علی علیہ الصلوۃ والسلام بِہِتھ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن پھیرنوو پنُن پان سورُے تُکنُے، عبایہِ منٛز کڑٮ۪ن دۄنوَے دستہِ مُبارک، یِم نِیَن برونٛہہ کُن، پتہٕ فرمووُن، "هذا صراط مستقیم"، یِہوٚے چھُ صراط المستقیم۔ رۄبہٕ سُنٛد یژھوُن پایہِ گۄڈٕ ولی ہے، تس پیوٚو حضرت علی ناو۔ ییٚمہِ سٕنٛدِ گُفتار پوشون پھٔلے، تس پیوٚو حضرت علی ناو۔ نیرو سٲری اَمہِ ڈیکہٕ تلے، مولا سون چھُ علی گوٚو۔ رکھب تس دامن نقشہِ پلے، تس پیوٚو حضرت علی ناو۔ پر شان محمد وآل محمد صلوات۔ إن هذا صراطي مستقيما، یِہوٚے چھُ میٲنۍ صراط المستقیم۔ اتھ مقابلہٕ چھُ عدو مبین۔ عدو مبین کیٛاہ گوٚو؟ آشکار دشمن، واضح دشمن۔ یہِ شیطان چھُ واضح دشمن۔ واضح دشمن کیٛاہ گوٚو؟ أمۍ چھُ قسم کھیوٚمُت۔ قال فبما أغويتني، پروردگارا، ژےٚ کوٚرتھس نا بہٕ دوٗر، لأقعدن لهم صراطك المستقيم، بہٕ بیٚہمَے یِہِنٛدِ وَتہِ پٮ۪ٹھ، بہٕ ڈالکھے یِم اَمہِ صراط المستقیم۔ گوٚو شیطانن چھُ قسم کھیوٚمُت، کَمہِ نِش ڈالہِ اَسہِ؟ صراط المستقیم نِش۔ نہ کہِ نماز نِش ڈالہِ، نہ کہِ روزو نِش ڈالہِ، نہ کہِ عزادٲری نِش ڈالہِ۔ کیٛاہ چھُن دوٚپمُت؟ لأقعدن عليهم صراطك المستقيم، بہٕ ڈالکھے یِم ژےٚ صراط المستقیم۔ وٕچھ حظ، ونٛدٕ چھُ یِنہٕ وول، ونٛدس منٛز کیٛاہ آسہِ؟ ونٛدس منٛز آسہِ پتہٕ وٲرۍ، چھِنہ آسان وٲرۍ؟ وٲرۍ ییٚمہِ ساتہٕ آسہِ، پتہٕ چھُو تۄہہِ ونان، ہے، وۄنۍ ہا چھو آز وٲرۍ، آز ہا زٲلۍزیو نہٕ 10 بلب کینٛہہ، آز ہا زٲلۍزیو ترٛے بلب، تی چھُو ونان؟ ہیٖٹر زٲلۍزیو نہٕ کینٛہہ، فرٛج لٲگۍزیو نہٕ کینٛہہ، تی چھُو حظ ونان؟ تی چھا ونان؟ نہ، نہ، سٲنۍ کِنۍ چھِنہٕ تہِ ونان کینٛہہ، سٲنۍ کِنۍ چھِ ٹرٛپٕے ژھٕنان۔ یہِ چھِنہٕ ونان، ہے، وۄنۍ ہا چھُ زٕے بلب زالٕنۍ، وۄنۍ ہا چھُنہٕ ہیٖٹر زالُن، اَسہِ کیٛاہ لوڈ شیڈنگ گٔے یِہوٚے۔ یہِ چھُنہٕ یِوان وننہٕ، ہے، وۄنۍ چھُنہٕ اکھ چیٖز کرُن، وۄنۍ چھُنہٕ زٕ چیٖز کرٕنۍ، بلکہِ کیٛاہ یِوان وننہٕ؟ یِہوٚے یِوان وننہٕ۔ شیطانن تہِ ووٚن یی، وَلَقَدْ أَضَلَّ مِنْكُمْ جِبِلًّا كَثِيرًا أَفَلَا تَعْقِلُونَ۔ بہٕ ڈالکھے جبلًا کثیرا۔ جبلًا کثیرا گوٚو، جبل گوٚو پہاڑ۔ پہاڑس ہی انبوہ انبوہ لُکھ، پتہٕ چھُ آمُت تاکید وننہٕ کثیرا، زیادٕ لُکھ اِکوٹے ڈالکھ۔ یہِ نہٕ اکہِ اکہِ ڈالکھ، ہُمِس دِمہٕ نہٕ نماز پرنہٕ، ییٚمِس دِمہٕ نہٕ روزٕ تھاونہٕ، ییٚمِس دِمہٕ نہٕ حجس گژھنہٕ، ییٚمِس دِمہٕ نہٕ عمرہس گژھنہٕ، ہُمِس دِمہٕ نہٕ عزادٲری کرنہٕ۔ یہِ دوٚپ نہٕ تٔمۍ کینٛہہ، تٔمۍ دوٚپ اِکوٹے ڈالکھ بہٕ انبوہ کثیر۔ وَلَقَدْ أَضَلَّ مِنْكُمْ جِبِلًّا كَثِيرًا، جبلًا کثیرا، ڈالکھ، اِکوٹے ڈالکھ، واریاہ ڈالکھ اِکوٹے، لچھِ بٔدۍ ڈالکھ اِکوٹے۔ تٔمۍ چھُنہٕ دوٚپمُت اَکہِ اَکہِ ڈالکھ۔ اگرے نماز نِش ڈالہِ، سُہ کیٛاہ گوٚو؟ سُہ گوٚو اَکہِ اَکہِ ڈالُن۔ تٔمۍ چھُنہٕ یہِ قسم کھیوٚمُت کینٛہہ اَکہِ اَکہِ ڈالہِ۔ تٔمۍ کیٛاہ قسم کھیوٚو؟ تٔمۍ دوٚپ نہٕ، ہے، اکھ اکھ بلب ہا کرے بہٕ ژھٹہٕ۔ تٔمۍ دوٚپ، بہٕ ہا ترٛاوو، بہٕ تھاوٕ ٹرٛپٕے بۄن وٲلِتھ۔ بہٕ نہ دِمو نہٕ برونٛہہ کُن پکنہٕ کینٛہہ، مطلب بہٕ روزو أتھۍ صراطل، بہٕ دِمو نہٕ تۄہہِ اوکُن گژھنَے۔ بار بار کٔرِو تَوَے استعمال، اهدنا الصراط المستقيم، اهدنا الصراط المستقيم۔ دۄہس وَن 10 لٹہِ اهدنا الصراط المستقيم۔ پروردگارا، بہٕ گوٚژھُس نہٕ اَمہِ وَتہِ نِش ڈَلُن کینٛہہ، تِکیٛازِ أمۍ چھُنَے قسم کھیوٚمُت، یہِ ڈالی اَمے وَتہِ نِش، یہِ ڈالی نہٕ نٮ۪مازِ نِش کینٛہہ، یہِ ڈالی نہٕ روزو نِش کینٛہہ، یہِ ڈالی نہٕ لۄکٹیو لۄکٹیو چیٖزو نِش کینٛہہ، یہِ ڈالی خود ولایت نِش، یہِ ڈالی خود امامت نِش۔ ییٚمہِ ساتہٕ امامتس تہٕ ولایتس نِش دوٗر گژھکھ، چٲنۍ نماز تہِ لگہِ نہٕ کینٛہہ، چٲنۍ روزٕ تہِ لگن نہٕ کینٛہہ، چون حج تہِ لگہِ نہٕ کینٛہہ، چٲنۍ عزادٲری تہِ لگہِ نہٕ کُنہِ۔ تِکیٛازِ قسم چھُ أمۍ کھیوٚمُت، لأقعدن عنهم صراطك المستقيم، بہٕ بیٚہمہٕ صراط مستقیمس پٮ۪ٹھ، بہٕ ڈالکھ یِم اصلی وتہِ پٮ۪ٹھ۔ أمۍ کتہِ دوٚپ بہٕ ڈالکھ یِم نمازِ نِش؟ یِم لۄکٕٹۍ لۄکٕٹۍ چیٖز ووٚن نہٕ أمۍ ڈالُن۔ صراط الذين أنعمت عليهم، تِہنٛز صراط، یِمن ژےٚ انعام چھُ دیُتمُت، یِمن ژےٚ نعمت چھےٚ عطا کٔرمٕژ۔ پروردگارا، کم نعمت؟ اَسہِ توٚر نہٕ فِکرِ، پروردگارن چھِ سارنٕے نعمت دِژمٕژ، چھےٚ نا سارنٕے دِژمٕژ نعمت؟ مگر کمن ہٕنٛز نعمت؟ صراط الذين أنعمت عليهم، یِمن ژےٚ نعمت چھکھ دِژمٕژ۔ پروردگارا، ژےٚ چھتھ سارنٕے ییٖژاہ نعمت دِژمٕژ، ژےٚ چھُتھ دوٚپمُت، إن تعدوا نعمت الله لا تحصوها، اگر بہٕ بیٚہمو گٔنٛزراونہِ پننہِ نعمت، تُہۍ نہ ہیٚکِو نہٕ گٔنٛزرٲیِتھ، تُہۍ ہیٚکِو نہٕ گٔنٛزرٲیِتھ میانہِ نعمت۔ ییٖژاہ نعمت چھِ پروردگارن سارنٕے دِژمٕژ۔ پروردگارا، تیٚلہِ کم چھِ یِم، یِمن نعمت چھِ آمژٕ دِنہٕ؟ صراط الذين أنعمت عليهم، پتہٕ چھُ آمُت أتھۍ وننہٕ، کم حظ، کمن چھِ آمژٕ نعمتہٕ دِنہٕ؟ غير المغضوب، یِمن نہٕ اللہ تعالیٰ ہن زٕہٕنۍ تہِ غضب چھُ کوٚرمُت کینٛہہ، یعنی یِمو نہٕ زانٛہہ پرستش چھِ بُتس کٔرمٕژ کینٛہہ۔ تِکیٛازِ ییٚمہِ ساتہٕ بُتس آسٮ۪کھ نا پوٗجا کٔرمٕژ، أمِس پتھلِس آسٮ۪کھ پوٗجا کٔرمٕژ، تَمہِ ساتہٕ آسہِ اللہ تعالیٰ سُنٛد غضب۔ یِمو اَپُز آسہِ ووٚنمُت، اللہ تعالیٰ سُنٛد غضب۔ یِمو شراب آسہِ چوٚمُت، اللہ تعالیٰ سُنٛد۔ گوٚو، یِم گژھن تِم آسٕنۍ، یِمو نہٕ زانٛہہ پتلِس پوٗجا کٔرمٕژ، یِمو نہٕ زانٛہہ شراب چوٚمُت، یِمو نہٕ زانٛہہ اَپُز ووٚنمُت، یِمو نہٕ زانٛہہ غلط کوٚرمُت، یِم پوٗرٕ معصوٗم آسن، تِمے گژھِ غیر المغضوب علیہم ولا الضالین۔ تِم یِم گمراہ چھِنہٕ۔ گمراہ گٔے تِم یِم زانٛہہ اورٕ یورٕ ڈٔلمٕتۍ، پتہٕ آسہِ ہا کلمہٕ پوٚرمُت، پتہٕ آسن بنیمٕتۍ۔ یِم گٔے تِم، تِمے گٔے نا، یِم نا ڈٔلمٕتۍ ٲسۍ۔ یِمو پتہٕ کلمہٕ پوٚر، پتہٕ بنے مُسلمان۔ یِم چھِ تِم، یِم نہٕ زٕہٕنۍ تہِ گمراہ ٲسۍ، یِمن نہٕ کلمہٕ پرنٕچ ضرورت پیٚیہِ۔ أڑۍ دپان، حضرت علی علیہ الصلوۃ والسلام ہسا پوٚر 10 وُہٕرۍ کلمہٕ، چھُنہ دپان؟ پٔزۍ پٲٹھۍ پوٚر نہٕ 10 وُہٕرۍ کلمہٕ؟ پیغمبرن ییٚمہِ ساتہٕ رسالتُک اعلان کوٚر، تَمہِ ساتہٕ اوس حضرت علی علیہ الصلوۃ والسلام 10 وُہُر۔ آیا حضرت علیَن پوٚر حض 10 وُہٕرۍ کلمہٕ؟ 10 وُہٕرۍ پوٚر نا کلمہٕ، کِنہٕ 10 ؤرین اوسُن نہٕ کلمہٕ پوٚرمُت؟ 10 وُہٕرۍ بچہٕ یُس چھُنہ آسان، سُہ چھُ آسان فطرتاً مُسلمان۔ حضرت علی علیہ الصلوۃ والسلام اوس نہٕ غیر مُسلمان، یُس مُسلمان پٔرِتھ مُسلمان بنہِ، یُس نماز پٔرِتھ نماز گُزار بنہِ۔ سُہ اوس نہٕ غیر نماز گُزار زِ نماز پٔرِتھ بنہِ نماز گُزار۔ سُہ اوس نہٕ کلمہٕ نٮ۪بر کینٛہہ زِ کلمہٕ پٔرِتھ بنہِ مُسلمان۔ سُہ اوس فطرتاً مُسلمان زامُت۔ توے فاطمہ بنت اسد ییٚمہِ ساتن نیران خانہ کعبس کُن، دپان، ییٚمہِ ساتن میٲنۍ نظر ٲس بُتن کُن پٮ۪وان، یہِ علی یُس شِکمس منٛز اوسُم، یہِ اوس کیٛاہ تام کران، میٲنۍ نظر ٲس پانے ہٹان امہِ بُتہٕ نِش۔ یہِ اوس نہٕ مےٚ دِوان، پننہِ ماجہِ دِوان بُتن کُن وٕچھنَے۔ رۄبہٕ سۭتۍ گژھِ زاو شیرِ یزدان۔ زمزم آبن پاک تتھ چھلیے، تس چھُ حضرت علی ناو۔ بآواز بلند صلوات۔ صراط الذین انعمت علیہم۔ پروردگارا، یِمن پٮ۪ٹھ ژےٚ نعمت دِژ۔ پروردگارن ییٖژاہ نعمت ژےٚ دِژمٕژ، ساروی کھۄتہٕ بٔڑ نعمت یِمن دِژٕتھ نا، تِہنٛزٕے پتھ آسہِ یِمن ساروی کھۄتہٕ بٔڑ نعمت آیہِ دِنہٕ۔ سۄ بٔڑ نعمت کۄس چھِ؟ سۄ بٔڑ نعمت چھِ، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" یہِ کر آو وننہٕ؟ یہِ آو تمہِ ساتن وننہٕ، ییٚمہِ ساتن رسول خدا صلی اللہ علیہ وآلہ وسلم امیر المومنین اوٗنٹہٕ پالانس پٮ۪ٹھ کھول، پتہٕ تٔمۍ سُنٛد اتھٕ تھوٚد تُلُن، پتہٕ دوٚپُن، "من کنت مولا فہذا علی مولا"، ییٚمۍ سُنٛد بہٕ مولا، تٔمۍ سُنٛد علی مولا۔ اللہ تعالیٰ ہن دوٚپ، "الیوم اکملت لکم دینکم"، از کوٚر مےٚ تُہُنٛد دیٖن کٲمل، علیکم نعمتی، از ہسا کٔر مےٚ نعمت تمام، ورضیت لکم الاسلام دینا، از ہسا گوس بہٕ تُہنٛدِ دیٖنِ اسلام نِش رٲضی۔ اتممت علیکم نعمتی، از کر مےٚ نعمت تمام۔ علی سٕنٛز ولایتُک اعلان کوٚر پیغمبرن، اللہ تعالیٰ ہن دوٚپ، نعمت ژٕ کرِ تمام۔ یہِ شیطان چھُ ڈالنہٕ خٲطرٕ، یہِ ڈالہِ۔ توے رسول خدا صلی اللہ علیہ وآلہ وسلم پننہِ دُنیا نیرنہٕ برونٛہہ تہِ اتھ اُمتس نہٕ امہِ نٮ۪بر تراوان کینٛہہ، دپان اتھ اُمتس، اے میانہِ اُمتیو، اتھ ہا کٔرۍزیو تھپھ۔ انی تارک فیکم الثقلین، بہٕ ہسا تۄہہِ درمیان زٕ گران بہا، زٕ بیش بہا چیٖز تراوان، کتاب اللہ و عترتی اہل بیتی، اکھ گٔیو کتاب خدا قرآن، بیٚیہِ گٔیو میٲنۍ عترت، میٲنۍ اہل بیت۔ ما ان تمسکتم بہما لن تضلوا بعدی ابدا۔ اگر یِمن دۄنوٕنی تھپھ کٔرِو، تیٚلہِ نہ ہیٚکِو نہٕ گُمراہ کٔرِتھ شیطان کینٛہہ، تیٚلہِ گٔژھِو نہٕ زانٛہہ گُمراہ۔ شیطانن چھُ قسم کھیوٚمُت، بہٕ کرٕ گُمراہ۔ مگر رسول خدا صلی اللہ علیہ وآلہ وسلم امیُک چارٕ تہِ کران، دپان، شیطان نہ ہیٚکِو نہٕ تۄہہِ گُمراہ کٔرِتھ، اگرے تُہۍ قرآنس تھپھ تھٲیِو، اگرے تُہۍ اہل بیتن تھپھ تھٲیِو۔ انہما لن یفترقا حتی یردا علی الحوض۔ یِم نہ گژھن نہٕ اکھ أکِس نِش جُدا کینٛہہ، ییٖتِس کالس پگاہ حوض کوثرس پٮ۪ٹھ دۄنوَے مےٚ سمکھن۔ یہِ قرآن تہٕ اہل بیت چھُنہٕ جُدا کینٛہہ۔ قرآن چھُ اہل بیتس سۭتۍ، اہل بیت چھُ قرآنس سۭتۍ۔ یِم کتہِ گژھن جُدا؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ یتھ امتس وعدٕ کوٚرمُت، نہ گژھنو یِم جدا، اگرے تھپھ تہِ کٔرِو، یِم ہیٚکِو نہٕ تۄہہِ گمراہ کٔرِتھ۔ یِم قسم چھُ تھوٚمُت تُہۍ گمراہ کرنٕکۍ، امہِ وتہِ نِش ڈالنٕچ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم دوٚپ، اہل بیتن ہٕنٛز وتھ رٔٹۍزیو، قرآنٕچ وتھ رٔٹۍزیو، تیٚلہِ نہ گٔژھِو نہٕ گمراہ کینٛہہ۔ یِہوٚے ہا چھُ صراط المستقیم۔ امتس آو وننہٕ، یِمن سۭتۍ تھٲیزیو تمسک، ما ان تمسکتم بہما، یِمنٕے کٔرۍزیو تھپھ۔ امتس ٲس اکٕے کٲم کرٕنۍ، گمرٲہی نِش بچنہٕ خٲطرٕ ٲس امتس اکٕے کٲم کرٕنۍ، سۄ ٲس یہِ زِ یِمن ٲس اہل بیتن تھپھ کرٕنۍ۔ مگر راتھ ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚمہِ دُنیا درٛاو، امہِ پتہٕ وٕچھتو ییٚمہِ اُمتن کیٛاہ کوٚر۔ رسول سُنٛد نیرُن چھُ ساروی کھۄتہٕ زیادٕ سخت مصیبت یتھ اُمتس، ساروی کھۄتہٕ بوٚڑ، ساروی کھۄتہٕ سخت، ساروی کھۄتہٕ بوٚڑ مصیبت۔ پیغمبر سٕنٛدِ نیرنہٕ پتہٕ درٛاو، پیغمبر سُنٛد جنازٕ آو تُلنہٕ۔ امہِ پتہٕ درٛاو اتھ گرس منٛز بیٛاکھ اکھ جنازٕ تہِ، 5-7 دۄہہِ پتے، پیغمبر سٕنٛزِ کورِ ہُنٛد۔ پیغمبرس ٲس کُنی کوٗر۔ پیغمبرن اوس دوٚپمُت، ہے، یِمن سۭتۍ نہ تھٲیزیو تمسک، یِمن سۭتۍ نہ تھٲیزیو تعلق، یِمن سۭتۍ نہ تھٲیزیو میچھر، یِمنٕے یا کٔرۍزیو تھپھ۔ یُس یہِ جنازہ درٛاو نہٕ پیغمبر سٕنٛدِ نیرنہٕ پتہٕ اتھ پیغمبر سٕنٛدِ گرِ، یہِ آو رٲتھ کیُتھ کڑنہٕ۔ رٲتھ کیُتھ درٛاو حضرت زہرا سلام اللہ علیہا سُنٛد جنازٕ۔ کیٛازِ؟ اتھ منٛز چھُنہ وٕچھُن، یہِ جنازٕ کیٛازِ درٛاو رٲتھ کیُتھ؟ رسول سٕنٛدِ کُنی کوٗر، مگر جنازٕ درٛاو رٲتھ کیُتھ۔ امہِ پتہٕ درٛاو امہِ گرٕ منٛز دوٚیِم جنازٕ، امیر المومنین سُنٛد۔ یہِ جنازٕ تہِ درٛاو رٲتھ کیُتھُے انہِ گٹہِ منٛز۔ اتھ جنازس سۭتۍ تہِ ٲسۍ کینٛہہ نفرے۔ عزادارو، 28مہِ صفرٕ درٛاو امہِ گرٕ منٛز بیٛاکھ اکھ جنازٕ۔ یہِ درٛاو دۄہلے۔ مگر اے کاش، یہِ جنازٕ تہِ آسہِ ہا رٲتھ کیُتھُے درٛامُت۔ یہِ آسہِ ہا نہٕ دۄہلہِ درٛامُت کینٛہہ۔ اے کاش، یہِ تہِ آسہِ ہا رٲتھ کیُتھُے درٛامُت۔ اتھ پٮ۪ٹھ ما یِہن تیٖر لگاونہٕ۔ یہِ جنازٕ ما یی ہا واپس اننہٕ پنُن گرٕ۔ یہِ تہِ آسہِ ہا رٲتھ کیُتھُے درٛامُت۔ یہِ جنازٕ اوس نا گۄڈٕنیُک جنازٕ یُس رسول سٕنٛدِ گرِ، رسول سٕنٛدِ مرنہٕ پتہٕ درٛاو دۄہلے۔ مگر اتھ جنازس سۭتۍ کیٛاہ آو کرنہٕ؟ حضرت حسن مجتبیٰ سُنٛد جنازٕ تیٖر لٔگِتھ اوٚنُکھ واپس۔ روضہ رسول پٮ۪ٹھ اوٚنُکھ تیٖر لٔگِتھ رسول سٕنٛدِ فرزند سُنٛد، سبطِ اکبر سُنٛد جنازٕ واپس۔ حسن مجتبیٰ علیہ الصلوۃ والسلامس آو زندگی منٛز ستہِ لٹہِ زہر دِنہٕ۔ شیو زہرو اوس بڑٕ کمزور تہٕ نحیف کوٚرمُت حضرت حسن مجتبیٰ، بڑٕ کمزور اوسمُت۔ زہر چھُنہ پنُن اثر تھاوان۔ شیو زہرو اوس بڑٕ نحیف کوٚرمُت۔ اہل بیتن ہٕنٛدٮ۪ن گرن ہٕنٛدۍ افراد ٲسۍ زانان امام حسن مجتبیٰ چھُ زہر دِنٕچ کوٗشش یِوان کرنہٕ۔ اس لیے اوس حضرت عباس علیہ الصلوۃ والسلامن پہرٕ لوگمُت۔ وۄنۍ گژھِ نہٕ حضرت حسن مجتبیٰ ہس زہر دِنہٕ کینٛہہ۔ مگر سٔتمہِ لٹہِ کتہِ آو زہر دِنہٕ؟ کِتھ پٲٹھۍ آو زہر دِنہٕ؟ دوٚپُکھ، نہ سا، گرِکُے فرد گژھِ آسُن، نیٚبرٕ کِنۍ ہٮ۪کو نہٕ زہر دِتھ کینٛہہ۔ گرِکُے فرد گژھِ کانٛہہ آسُن۔ اس لیے جعدہ بن اشعث بن قیس، بنت قیسن، تٔمِس آو یہِ زہر دِنہٕ، تٔمِس آو وعدٕ کرنہٕ، تٔمِس آو دپنہٕ، ژٕ دِ امام حسن مجتبیٰ ہس زہر۔ گوٚو، یۄس گرٕ واجِنۍ پروردگارن سکوٗن قلبُک سامان چھُ بنوومُت، یِہے بنٲو امام حسن مجتبیٰ ہس زہر دِنُک سامان۔ وۄنۍ ٲسۍ بڑٕ مؤدب تہٕ تاکیٖدی کران۔ امام حسن مجتبیٰ ہس ٲسۍ نہٕ کُنُے زوٚنُے شۄنٛگنہٕ تہِ دِوان، بلکہ ییٚتٮ۪تھ امام حسن مجتبیٰ شۄنٛگان اوس، أتی ٲس جناب زینب تہِ شۄنٛگان، أتی اوس امام حسین تہِ شۄنٛگان۔ مگر زیادٕ ہن ترٛوو کُنہِ طریٖقہٕ سُرٲہی منٛز، اتھ نارِ منٛز ترٛووُن یہِ زہر۔ راتُک وقت چھُ۔ اکہِ لٹہِ گوٚو حسن مجتبیٰ علیہ الصلوۃ والسلام ہُشار۔ آبٕچ طلب گٔیَس۔ پننہِ بستر پٮ۪ٹھ ووٚتھ تھوٚد تہٕ اَتھٕ نیوٗن اَتھ آبَس کُن۔ حضرت زینب سلام اللہ علیہا گٔے ہُشار۔ دوٚپنَس، "بھائی، بہٕ دِمَے، آب چھُے ضروٗرت، بہٕ دِمَے۔" امام حسن مجتبیٰ چھُس دَپان، "نہ، ژٕ مہٕ لاگ اَتھ آبَس اَتھٕ کینٛہہ۔" امام حسن مجتبیٰ چھُ پَے، جناب زینبس گوٚژھ نہٕ یہِ ذہنس منٛز روزُن زِ یہِ ٲخری آب اوس مےٚ دیُتمُت پننِس بٲیِس۔ اس لیے چھُ جناب زینبس دپان، "ژٕ مہٕ لاگ اَتھٕ۔" اکہِ لٹہِ روٚٹ جناب حسن مجتبیٰ علیہ الصلوۃ والسلامن یہِ زہر وول آب پیالہٕ اتھس منٛز۔ آب پرنہٕ برونٛہہ چھُنہ انسان کینٛہہ دعا پران۔ جناب زینبس چھِ پَے شاید امام حسن مجتبیٰ چھُ دعا پران، مگر امام حسن مجتبیٰ کیٛاہ پران؟ یُتھُے آبہٕ گِلاس اتھس منٛز روٚٹُن نا، یہِ آبہٕ گِلاس ییٚمہِ ساتن امام حسن مجتبیٰ اتھس منٛز روٚٹ، تمہِ ساتن کیٛاہ پوٚرُن؟ انا للہ و انا الیہ راجعون۔ رضا بقضائک، تسلیما لامرک۔ یہِ حض چھُ سُے جملہٕ عزادارو، یُس امام حسینن میدان کربلاہس منٛز تمہِ ساتن پوٚر، ییٚمہِ ساتن حضرت علی اصغر سُنٛد لاش اتھس منٛز روٚٹُن، تمہِ ساتن پوٚرُن، رضا بقضائک تسلیما لامرک۔ امام حسن مجتبیٰ یہِ زہرٕ گِلاس اتھس منٛز رٹان، تمہِ ساتن ونان، انا للہ و انا الیہ راجعون۔ اکہِ لٹہِ ییٚمہِ ساتن امام حسن مجتبیٰ علیہ الصلوۃ والسلامن یہِ تریشہِ گِلاسہٕ چوٚو، بس رژھا چون، یہِ گِلاسہٕ پیوٚو اتھٕ منٛزٕ پتھر، پتھر پیوٚو زٔمیٖنس پٮ۪ٹھ گِلاسہٕ۔ حسن مجتبیٰ علیہ الصلوۃ والسلام تہِ پیوٚو پتھر۔ جناب زینب چھِ پننٮ۪ن أچھن برونٛہہ کنہِ وٕچھان امام حسن مجتبیٰ اوس پٮ۪وان زٔمیٖنس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ پٮ۪وان۔ حسن مجتبیٰ زٔمیٖنس پٮ۪ٹھ پٮ۪وان۔ کربلاہس منٛز تہِ وٕچھُن نا پنُن بوے کربلاہس منٛز زٔمیٖنس پٮ۪ٹھ پٮ۪وان۔ ییٚتٮ۪تھ وٕچھُن حسن مجتبیٰ زٔمیٖنس پٮ۪ٹھ۔ زٔمیٖنس پٮ۪ٹھ کیٛاہ؟ تشتہٕ تلاہس منٛز آو۔ ییٚمہِ ساتن تشتہٕ آے برونٛہہ کنہِ تھاونہٕ، ییٚمہِ ساتن یہِ تشتہٕ آے برونٛہہ کنہِ تھاونہٕ، أتھۍ تشتس منٛز چھُ امام حسن مجتبیٰ یہِ خوٗنٕکۍ گونٛٹھ ترٛاوان، جگرٕ مبارکٕکۍ ٹُکرٕ چھِ ترٛاوان اتھ تشتس منٛز۔ جناب زینب سلام اللہ علیہا وٕچھان، کربلاہس منٛز کیٛاہ اوس وٕچھان؟ کربلاہس منٛز اوس وٕچھان امام حسینس ذبح کران، مگر آز وٕچھان امام حسن مجتبیٰ علیہ الصلوۃ والسلام جگرٕ مبارکٕکۍ ٹُکرٕ اتھ تشتہِ منٛز ترٛاوان، جگرٕ مبارکٕکۍ ٹُکرٕ۔ حضرت زینب سلام اللہ علیہا کیٛاہ کرِ؟ سٲری آیہِ۔ یوٗتاہ اوس یہِ زہر اثر گُزار۔ دَپان، یہِ زہر ہسا اوس شامہٕ پٮ۪ٹھ آمُت اَننہٕ۔ تاکیٖد ٲس کرنہٕ آمٕژ زہر اَننہٕ وِزِ، یہِ زہر دیٖزیو نہٕ اِنسانَس کینٛہہ، یہِ چھُ جنگلی جانورن مارنہٕ خٲطرٕ استعمال گژھان۔ تِکیٛازِ یُتھُے اِنسان کھیٚیہِ نا، جگرس گژھنس ٹُکرٕ ٹُکرٕ۔ یِہوٚے زہر آو امام حسن مجتبیٰ علیہ السلامس دِنہٕ، یِہوٚے زہر آو دِنہٕ۔ امام حسن مجتبیٰ چھُ امہِ زہرٕ پتہٕ وصیت کران، سارنٕے کران وصیت۔ اکھ وصیت کٔرٕن اُمہِ فروہس تہِ، دوٚپنس، اُمہِ فروہ، میون نیٚچوٗ قاسم اَن۔ حضرت قاسم اوس امہِ ساتہٕ 13 وُہُر۔ 13 وُہُر قاسم آو امام حسن مجتبیٰ ہس نِش اننہٕ۔ امام حسن مجتبیٰ ہن تُل تٲویٖز اکھ، دیُتُن أمِس قاسمس، دوٚپنس، قاسم، یہِ تٲویٖز ہا کھُلٲے زِ تمہِ ساتہٕ ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ۔ امام حسن مجتبیٰ چھِ کربلاہس پٮ۪ٹھ نظر، کربلاہس منٛز گوٚژھ نہٕ میون بوے کُنُے زوٚنُے آسُن کینٛہہ۔ امام حسین ییٚمہِ ساتہٕ پننِس بٲیِس حسن مجتبیٰ ہس نِش آو، دپان چھُس، اے میانہِ بایہِ، چٲنۍ حالت چھِ عجیٖب۔ مگر امام حسن مجتبیٰ کیٛاہ چھُس ونان؟ دپان چھُس، لا یوم کیومک یا ابا عبداللہ۔ اے حسین، چانہِ کھۄتہٕ مظلوٗم چھُنہٕ کانٛہہ، چانہِ کھۄتہٕ مظلوٗمیتُک دۄہ آسہِ نہٕ کٲنٛسہِ۔ اے بہٕ چھُس مظلوٗم، مگر چانہِ کھۄتہٕ مظلوٗم نہ آسہِ نہٕ کانٛہہ۔ مےٚ ہا چھُ آبہٕ سۭتۍ مَرُن، مےٚ ہا چھُ آب چٮ۪نہٕ سۭتۍ، مگر ژٕ ہا چھُکھ تشنگی سۭتۍ، ہا دِکھ ژٕ پنُن زُو۔ حضرت حسن مجتبیٰ ہس کربلاہس پٮ۪ٹھ نظر۔ حضرت حسن مجتبیٰ آو توبوٗتس منٛز تھاونہٕ۔ روضہ رسولس پٮ۪ٹھ آو نِنہٕ دفن کرنہٕ خٲطرٕ۔ دفن کرنہٕ خٲطرٕ آو نِنہٕ۔ ییٚمہِ ساتہٕ کُنہِ گرِ چھُنہٕ حظ نیران توبوٗت، گرِچہِ یِم زَنہِ چھِ آسان، بیٚنہِ چھِ آسان، کورِ چھِ آسان، تِمن چھَنہٕ یہِ اُمید آسان زِ توبوٗت یی واپس۔ تِمن چھَنہٕ یہِ اُمید آسان توبوٗت یی واپس۔ جناب زینب تہِ ٲس پننہِ گرِ بِہِتھ، ییٚمہِ ساتہٕ نہٕ توبوٗت درٛاو، اَکہِ ساتہٕ ییٚمہِ ساتہٕ ووت توبوٗت روضہ رسولس پٮ۪ٹھ، اَتھ آیہِ تَتہِ تیٖر لگاونہٕ، 70 تیٖر آیہِ تابوٗتس، 70 تیٖر لٔگِتھ اوٚنُکھ یہِ تابوٗت واپس۔ ییٚمہِ ساتہٕ تابوٗت واپس اوٚنُکھ، جناب زینب سلام اللہ علیہا چھِ پننِس دروازس پٮ۪ٹھ وٕچھان، تابوٗت اوٚنُکھ واپس۔ یہِ تابوٗت کیٛازِ اوٚنُکھ واپس؟ یہِ گرِچ کوٗر ییٚمہِ ساتہٕ وٕچھِ نا تابوٗت اوٚنُکھ واپس، یہِ پرٛژھِ نا تابوٗت کیٛازِ اوٚنُکھ واپس؟ جناب زینب پرٛژھان پننِس بٲیِس حسینس، دپان چھَس، میانہِ بایہِ، تابوٗت کیٛازِ اوٚنُکھ واپس؟ دپان چھُس، زینب، پتہٕ ونے تابوٗت کیٛازِ اوٚنُکھ واپس؟ ولہٕ بٲیِس کڑو یِمو جنازٕ منٛزٕ تیٖر۔ امام حسین بیٚہوان، جناب زینب بیٚہوان تیٖر کڑنہِ۔ جناب زینب بیٚہوان تیٖر کڑنہِ۔ جناب زینبن تہِ کٔڑۍ تیٖر امام حسن مجتبیٰ ہس، امام حسینن تہِ کٔڑۍ تیٖر۔ عزادارو، کٔہمہِ تہِ آیے نا جناب زینب امام حسین سٕنٛدِس بدنس پٮ۪ٹھ، کٔہمہِ محرمہٕ۔ تمہِ ساتہٕ وٕچھُن امام حسین علیہ الصلوۃ والسلامس چھِ بدنہِ مبارکس سٲرسٕے تیٖر لٔگِتھ۔ تمہِ ساتہٕ کوٚڑُن نہٕ کانٛہہ تیٖر جناب زینبن کینٛہہ۔ تمہِ ساتہٕ کوٚڑُن نہٕ کانٛہہ تیٖر امام حسین سٕنٛدِس بدنس۔ کیٛازِ؟ ووٚنُن پننِس بٲیِس، دوٚپنس، بایہِ، تمہِ ساتہٕ ییٚمہِ ساتہٕ میون بوے حسن مجتبیٰ آیو نا بدنس منٛز تیٖر لٔگِتھ، تمہِ ساتہٕ کجے نا ژےٚ تہِ مےٚ تیٖر۔ آز چھِنہٕ تیٖر کڑان کینٛہہ، تِکیٛازِ میٲنۍ گردن، میٲنٮ۪ن اتھٕ چھِ آمٕتۍ میانہِ گردن پٮ۪ٹھٕ رزِ سۭتۍ بنٛد تھاونہٕ۔ بہٕ ہٮ۪کے نہٕ تیٖر کٔڑِتھ یِتھے پٲٹھۍ ترٛٲوِتھ ییٚتی میدانِ کربلاہس منٛز۔ تمہِ ساتہٕ کٔڑِن تیٖر، مگر آز کٔڑِن تیٖر۔ 28مہِ صفرٕ کٔڑِن تیٖر امام حسن مجتبیٰ سٕنٛدِس بدنس۔ اکھ اکھ تیٖر ٲس کڑان۔ ییٚمہِ ساتہٕ تیٖر لٔگِن نا کڑٕنۍ، تمہِ ساتہٕ چھُ وۄتھان امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بدنہِ مبارکس چھُ بوسہٕ دِوان امام حسین سٕنٛدِس بدنس۔ تیٖر کڑان امام حسنس، مگر بوسہٕ دِوان کٔمۍ سٕنٛدِس بدنس؟ امام حسین سٕنٛدِس۔ فضہ چھُ تعجب کران، دوٚپنس، ہتہٕ حظ شہزٲدۍ، تیٖر چھُ آمُت امام حسنس، مگر ژٕ چھکھ بوسہٕ دِوان امام حسینس، کیٛازِ؟ دوٚپنس، مےٚ اوس وٕنیُک تام بوٗزمُت، میون بوے حسن مجتبیٰ چھُ أمیٖر، مگر میون بوے حسین چھُ غریٖب۔ اگرے میٲنِس أمیٖر بٲیِس یہِ حالت چھِ، میٲنِس أمِس غریٖب امام حسینس کیٛاہ حالت آسہِ میدانِ کربلاہس منٛز؟ کۭتیاہ تیٖر ٲسۍ امام حسینس آمٕتۍ۔ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام میدانِ کربلاہس منٛز پیوٚو، ییٚمہِ ساتہٕ تشریف اوٚنُن زمینِ کربلاہس پٮ۪ٹھ، نہ اوس زمینس پٮ۪ٹھ، نہ اوس رہوارس پٮ۪ٹھ، بلکہ معلق اوس ہوہس منٛز۔ کیٛازِ اوس معلق ہوہس منٛز؟ تیٖرو ذٔریعہٕ اوس معلق ہوہس منٛز۔ اکھ وجہ اوس یہِ زِ تیٖر ٲسۍ ییٖتیٛاہ آمٕتۍ، نہ اوس امام حسین سُنٛد بدن زمینِ کربلاہس پٮ۪ٹھ، نہ اوس رہوارس پٮ۪ٹھ۔ مگر میون دل چھُ ونان بیٛاکھ وجہ تہِ آسہِ ہا، بیٛاکھ وجہ تہِ آسہِ ہا۔ موج فاطمہ زہرا ما آسہِ ہا آمٕژ، تٔمۍ ما آسہِ ہا پنُن حسین پننٮ۪ن اتھن منٛز روٚٹمُت۔ اے میانہِ حسین، بہٕ دِمے نہٕ چون بدن میدانِ کربلاہس منٛز پٮ۪نہٕ۔ ألا لعنة الله على القوم الظالمين۔ میون جان مولوی صٲب گژھِ فرماوُن۔ یِتھ پٲٹھۍ ٲس جناب زہرا سلام اللہ علیہا پٲغامدار کربلہٕچ مریم۔ چانہِ مرنہٕ پیش کیٛاہ پوتہٕ۔ چون خانہٕ مول پیو کربلہٕ کِس میدانس منٛز۔ اے فقیٖر ما ییٚتہِ؟ کیٛازِ حضرت زہرا آسہِ اَمہِ ساتہٕ دب دیُتمُت، خاک برسر کوٚرمُت۔ گۄڈٕ تُلو اَتھٕ دَپس، خدایا، شفیع چھے دۄکھلت فاطمہ زہرا، پرٛٮ۪تھ بٮ۪مارس سان مولوی صٲبس تہِ کٔرۍزِ شفایہِ کُلی عطا۔ وۄدنس دید لٔجیو چھی مولوی۔ یوسفا، تۄہہِ کانٛہہ فریاد دِتِن امام حسینس بدلس نِش؟ دوٚپنس کیٛاہ؟